السلام علیکم دوستو، اُمید چھِ کہِ تُہۍ ٲسِو سٲری ٹھیٖک۔ دوستو، یِم زٕ لٔڑکہٕ ٲسِو تُہۍ وٕچھان، یِمو کوٚرُکھ مےٚ اِنسٹا کِنۍ میسیج، ووٚنُکھ، "ژٕ کَتہِ روزان؟" مےٚ ووٚنُکھ، "بہٕ چھُس یِتھ پٲٹھۍ کۄپوٲرِس منٛز روزان۔" یِمن اوس واریاہ شوق، یعنی مےٚ سَمکھُن۔ یعنی تۄہہِ کیٛاہ چھُو ناو یارا؟ گُلزار حسن۔ گُلزار حسن، تۄہہِ کیٛاہ چھُو ناو؟ عاقب جمال۔ عاقب جمال، تُہۍ کَتہِ چھِو روزان؟ أسۍ چھِ ہۄنٛدِ روزان۔ ہۄنٛدٕ، یعنی ڈسٹرکٹ کُپوارہ۔ کُپوارہ۔ یِمو ووٚنُکھ، اَسہِ چھُ سَمکھُن، یِمن اوس مےٚ نِش کینٛہہ اِنفارمیشن رَٹُن۔ کَتھ مُتعلِق؟ یوٗٹیوٗب چینلہِ مُتعلِق اوس اِنفارمیشن رَٹٕنۍ۔ اَسہِ ٲسۍ واریاہ ڈاوُٹ، تَمہِ موٗجوٗب اَسہِ سوٗنٛچ أسۍ سَمکھو تۄہہِ سۭتۍ، تِم ڈاوُٹ کَرو کلیئر۔ تو سر، آپ جب مجھ سے ملے، آپ کو کیسا لگا، یعنی مجھ سے مل کر؟ آپ سے مل کر بہت اچھا لگا۔ سب سے بڑی بات یہ ہے کہ ہم نے آپ کو انسٹا پہ میسج کیا، آپ نے جلدی سے جواب دیا، اپنا کانٹیکٹ نمبر دیا اور ہمیں بلایا یہاں پہ ملنے کے لیے۔ ہم تو وہیں پہ خوش ہو گئے جب آپ نے اپنا نمبر دیا، تو اس ٹائم ہمیں بہت خوشی ہوئی کہ ہم آپ سے ملیں گے آج۔ تو اس کے بعد ہم دونوں نے پروگرام کیا، آج ملیں گے اور پوری جانکاری لیں گے۔ ہمیں یوٹیوب کے ریلیٹڈ بہت سارے مانو ڈاؤٹس تھے جو ہمیں مانو یوٹیوب پہ ویڈیو دیکھ کے بھی کلیئر نہیں ہو رہے تھے، لیکن آج آپ سے مل کر وہ سارے ڈاؤٹس بھی کلیئر ہو گئے، کیونکہ ہماری بھی جو چینل چل رہی ہے لونجی ولاگس، ہمیں اس پہ بہت سارے ڈاؤٹ تھے کہ کہیں مونیٹائزیشن میں کوئی پرابلم نہ ہو یا اور کسی ویڈیو میں کوئی پرابلم نہ ہو۔ وہ جب ہم آپ سے ملے تو وہ سارے پرابلم ہمارے دور ہو گئے اور ہمیں یہ پورا نالج مل گیا کہ کس طرح سے ویڈیو بنانے چاہیے اور اپلوڈ، مانو جو بھی آپ نے بتایا وہ پوری انفارمیشن بہت ہمارے لیے ضروری تھی۔ جو بھی ہمارے ڈاؤٹ تھے وہ کلیئر ہو گئے اور ہمیں بہت خوشی ہوئی آپ سے مل کے کہ آپ نے ہمیں اپنا قیمتی وقت دے دیا۔ یعنی کشمیرس منٛز چھِ واریاہ یوٗٹیوٗبر، تِمن چھِ أسۍ کران میسیج، تِم چھِنہٕ دِوان رِپلاے کینٛہہ۔ تِمن مُتعلِق کیٛاہ چھِ تُہنٛز راے؟ یعنی تِم کیٛازِ چھِنہٕ رِپلاے دِوان؟ یعنی وٕنکیٚنس اگر مےٚ تہِ پیٚیہِ کینٛہہ مجبوٗری یوٗٹیوٗبس مُتعلِق، مےٚ چھِ ضروٗری تِمن کرٕنۍ فون یا میسیج، تِم چھِنہٕ دِوان رِپلاے کینٛہہ، تَتھ بارس منٛز کیٛاہ چھُ تُہُنٛد خیال؟ سون خیال چھُ اَتھ بارَس منٛز یِہوٚے کہِ یِم تہِ مان بٔڑۍ بٔڑۍ یوٗٹیوٗبر چھِ سانہِ کٔشیٖرِ اَندَر، أسۍ چھِ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد عزت کَران، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ ویٖڈیو تہِ چھِ وٕچھان، اور اَسہِ چھِ پرٛٮ۪تھ کانٛہہ کٔشیٖرِ ہُنٛد یُس تہِ یہِ کٲشِر بٲے سٲنۍ یوٗٹیوٗب چینل چلاوان چھِ، أسۍ چھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ سبسکرایبر۔ تہٕ أسۍ چھِ تِمَن سۭتۍ یِہوٚے اَکھ خواہِش کہِ اگر اَسہِ پیٚیہِ یِم مان ژٕ لۄکٕٹۍ یوٗٹیوٗبر چھِ وۄنۍ، یِمَن چینل گرو چھِنہٕ گٔمٕژ تیٖژ کینٛہہ، أسۍ چھِ تِمَن سۭتۍ یِہوٚے اُمید کہِ تاکہِ تِم یِژ پھِرِ تہِ أسۍ میسیج کَرو، تِم گژھن سانہِ میسیج ہُنٛد جواب دِنۍ، تاکہِ کٲنٛسہِ تہِ کینٛہہ پرابلم آسہِ، تِم کَرَن سُہ سالو۔ کیٛازِ تِمَن چھِ سانہِ نِش زیادٕ نالیج اَتھ بارَس منٛز۔ انشاءاللہ أسۍ تھاوو اُمید کہِ تِم تہِ کَرَن سٲنۍ پرابلم سالو، یِتھ پٲٹھۍ آز بٹ راسِک صٲبَن کٔر سٲنۍ پریشٲنی سالو، کیٛازِ أسۍ ٲسۍ پٔتمیو تقریٖباً 1.5 رٮ۪تھ پٮ۪ٹھ پریشان۔ واریاہَن یوٗٹیوٗبرَن کٔر اَسہِ میسیج، ناو ہٮ۪کو نہٕ ہٮ۪تھ کِہیٖنۍ تہِ، واریاہَن کٔر میسیج مگر رِپلاے دیُت نہٕ کٲنٛسی تہِ، واریاہَن کٔر کمٹمنٹَس منٛز تہِ، تِم ٲسۍ کمٹمنٹے رِموٗو کَران، لیکن بٹ راسِک صٲبَس کٔر اَسہِ گۄڈٕنِکہِ پھِرِ میسیج اور یِمو دیُتُکھ گۄڈٕنِکی پھِرِ اَسہِ جواب کہِ تُہۍ ہیٚکِو سا مےٚ سَمکھٕنۍ، تُہٕنٛدۍ کیٛاہ ڈاوُٹس چھِ، انشاءاللہ تِم کَرو کلیئر۔ اور آز آے أسۍ یِمَن سَمکھٕنۍ، یِمو کٔرِکھ سٲنۍ سٲری ڈاوُٹ کلیئر حظ۔ تو بہٕ گوس اَکہِ حساب واریاہ خۄش، کیٛازِ کہِ تُہۍ یِیِو مےٚ نِش، تۄہہِ ووٚنوُ نہٕ کینٛہہ أسۍ کَرو چینل پرموٹ یا بیٚیہِ کینٛہہ، سُہ اَسہِ چھِ سبسکرایب ضوٚرَتھ یا کمیونٹی منٛز ترٛاو پوسٹ۔ یعنی کشمیٖرَس منٛز چھِ واریاہ تِتھۍ کَران مےٚ میسیج اِنسٹا کِنۍ، تِم چھِ وَنان سٲنۍ لِنک ترٛٲیِو پنٛنہِ کمیونٹی منٛز۔ یعنی دوستو، یِم ووٚن نہٕ مےٚ کِہیٖنۍ، یعنی أمۍ کٔر نہٕ یہِ محنت کینٛہہ کہِ ژٕ کَر میٛٲنۍ چینل پرموٹ۔ یعنی یہِ چھُ پنٛنِس دَمَس پٮ۪ٹھ کھڑا، یہِ چھُ محنت کَران، اَتھ گوس بہٕ واریاہ خۄش۔ ژےٚ کیٛاہ چھِ چینلہِ ناو؟ لونجی ولاگس۔ لونجی ولاگس، تَمِچ لِنک دِمہٕ بہٕ ڈِسکرِپشن باکسَس منٛز، أمۍ سٕنٛز چینل تہِ کٔرۍزیو سبسکرایب۔ بہٕ گوس واریاہ خۄش، کیٛازِ کہِ أمۍ ہیوٚت نہٕ پرموشنُک کانٛہہ ناوَے، أمۍ ووٚن نہٕ مےٚ کینٛہہ، کانٛہہ محنت کٔرٕن نہٕ، ژٕ کر مےٚ پرموشن، یہِ چھُس بہٕ دِلہٕ سۭتۍ کران۔ واللہ، أمۍ سٕنٛز چینل پرموٹ، أمِس کٔرۍزیو فُل سپورٹ۔ أمۍ سٕنٛز چینل دِمہٕ بہٕ، چینلہِ ہٕنٛز لِنک دِمہٕ بہٕ کومنٹ سیکشنَس منٛز تہِ، ڈِسکرِپشن باکسَس منٛز تہِ۔ أمۍ سٕنٛز چینل کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو اَسہِ اِجازت۔ اَسہِ دِیِو اِجازت، انشاءاللہ۔ سانہِ چینلہِ تہِ کٔرِو سبسکرایب اور بٹ راسِک صٲبَس کٔرِو فُل سپورٹ، سون چھُ أمِس فُل سپورٹ۔ اللہ تعالیٰ دِیِن یِمَن ترقی اور عزت، کیٛازِ کہِ یِتھ پٲٹھۍ یِمو سون سپورٹ کوٚرُکھ، اَسہِ چھِ اُمید کہِ یِم کَرَن باقٕے یوٗٹیوٗبرَن ہُنٛد تہِ یِتھَے پٲٹھۍ سپورٹ، اور باقٕے یوٗٹیوٗبرَن سۭتۍ تہِ چھِ یِہوٚے گُزٲرِش کہِ تِم تہِ کَرَن، یِم تہِ لۄکٕٹۍ یوٗٹیوٗبر چھِ، تِمَن کَرَن تِم فُل سپورٹ، تاکہِ تِم تہِ کَرَن پَنٕنۍ چینل گرو حظ۔ أسۍ گٔے کٲشِرۍ دھونا سٲری، باقٕے گٔے بکواس۔ پتہٕ کَنہِ سارنٕے یو بتہٕ کھٲبتھ، برونٛٹھ کَنہِ چھُ یَتھ واس۔ أسۍ گٔے تھپھ، أسۍ گٔے تھپھ، أسۍ گٔے۔